تُہۍ چھِو وٕچھان کہِ ہر سطحس پٮ۪ٹھ چھُ وٕنکٮ۪ن اکھ کشمیر کُش تہٕ مسلم کُش پالیسی اختیار کرنہٕ آمٕژ حکوٗمت کہِ طرفہٕ۔ سختین پٮ۪ٹھ سختی، بندشن پٮ۪ٹھ بندشہِ، کُنہِ سڑک بنٛد، کُنہِ وتہٕ بنٛد، کُنہِ ٹرینہِ بنٛد۔ ہر سطحس پٮ۪ٹھ تُہۍ چھِو وٕچھان کہِ کِتھ کٔنۍ چھِ کٲشرٮ۪ن عذاب و عتابُک یِوان شِکار بناونہٕ۔ حکوٗمتس چھُ باسان کہِ طاقت کہِ پالیسی سۭتۍ، تشدد کہِ پالیسی سۭتۍ، ظُلم کہِ پالیسی سۭتۍ ہسا دباوو أسۍ یہِ مسلہٕ۔ تِم چھِنہٕ یِژھ کتھ سمجھان کینٛہہ کہِ 70 ؤری گٔے، زیادٕ عرصہٕ گوٚو امہِ کھۄتہٕ۔ یہِ مسلہٕ کشمیر، امِچ ہیئت، امِچ حیثیت بدلے نہٕ کینٛہہ۔ آز تہِ چھُ یہِ مسلہٕ اقوام متحدہ کِس ایجنڈاہس پٮ۪ٹھ۔ آز تہِ چھُ ہندوستان، پٲکستان تہٕ کٲشِرۍ اَمِکۍ فریق۔ آز تہِ چھِ United Nations Military Observers Group ییٚتہِ تہِ مظفر آبادس منٛز تہِ قٲیِم۔ آز تہِ چھُ اقوام متحدہ پننہِ سالانہ رپورٹہِ منٛز جموں کشمیرس منٛز انسٲنی حقوٗقن ہٕنٛدٮ۪ن خلاف ورزین ہٕنٛز کتھ کران، بیٚیہِ برملا یہِ کتھ ونان کہِ کٲشرٮ۪ن ہسا چھُ حق خود ارادیت دِنہٕ آمُت۔ اس لیے أسۍ چھِ حکوٗمتس ونان کہِ یہِ پالیسی کٔرِو ترک، مفاہمتٕچ پالیسی کٔرِو اختیار، اکھ عمل کٔرِو شروع، ییٚمہِ سۭتۍ زن کینٛہہ اقدامات یِن تُلنہٕ، ییٚمہِ کہِ ذٔریعہٕ لوٗکن راحت واتہِ، مسلہٕ کہِ حلس نزدیٖک أسۍ یِمو۔ تِم کم اقدامات ہٮ۪کن ٲسِتھ؟ تِم ہٮ۪کن اقدامات ٲسِتھ کہِ یِم زن جیلن منٛز سیٲسی قٲدی چھِ، پولیٹیکل پرزنرز چھِ، تِم گژھن یلہٕ یِن ترٛاونہٕ۔ یِم زن وتہٕ بنٛد کرِمژ چھکھ، سرینگر مظفر آباد، چکوٹی روڈ، چکاندہ باغ روڈ، یُس بس سروس بنٛد آیہِ کرنہٕ، امہِ پتہٕ ٹرک سروس بنٛد آیہِ کرنہٕ، یِم گژھن بحال یِن کرنہٕ فوراً سے پیشتر۔ یِم جیلن منٛز چھِ سالہا سالو پٮ۪ٹھٕ، بیٚیہِ یُس زن تۄہہِ پتہ چھُ کہِ پٔتمہِ ؤری پٮ۪ٹھٕ 2 ؤری گٔے، ینہٕ پٮ۪ٹھٕ NIA کہِ ذٔریعہٕ تقریباً 2 درجن، یتھ منٛز کٲشِرۍ حریت پسند نوجوان لیڈر گرفتار چھِ، قیادت گرفتار چھِ، تِم گژھن یلہٕ یِن ترٛاونہٕ۔ یِتھے کٔنۍ اگر ہندوستان تہٕ پٲکستان مزید اعتماد بڑاون، یِم تِمن پانہٕ ؤنۍ ہندوستانٕکۍ تہٕ پٲکستانٕکۍ پرزنر چھِ، تِم تہِ ہٮ۪کن رِہا گٔژھِتھ، تِمن تہِ ہٮ۪کہِ رِہٲیی میٖلِتھ۔ مگر کر؟ ییٚلہِ گۄڈٕنیتھٕے اعتماد بڑِ، ییٚلہِ گۄڈٕنیتھٕے اکھ ٹرسٹ یی قٲیِم کرنہٕ، اکھ میوٗچوَل انڈرسٹینڈنگ یی قٲیِم کرنہٕ۔ اس لیے أسۍ چھِ حکوٗمتس یہِ ونان کہِ یۄس یہِ تشددٕچ پالیسی تُہۍ اختیار کران چھِو، امہِ سۭتۍ چھُ کٔشیٖرِ منٛز غم و غصہٕ بیٚیہِ اضافہٕ گژھان، کمی چھنہٕ گژھان کینٛہہ۔ امہِ سۭتۍ چھُ اینٹی انڈیا سینٹیمنٹ بڑان، کم چھُنہٕ گژھان کینٛہہ۔ اس لیے حکوٗمتس پزِ فوراً سے پیشتر پنٕنۍ یہِ پالیسی ترک کرٕنۍ، امہِ پتہٕ مسلہٕ کہِ حل خٲطرٕ اقدامات تُلٕنۍ، پٲکستانس سۭتۍ تہِ، کٲشرٮ۪ن سۭتۍ تہِ۔ مےٚ چھُ یقیٖن ییٚمہِ کتھِ ہُنٛد، اگر یِم اقدامات تُلن، انیشیٹوز تُلن، سٹیپس تُلن، پٲکستان کہِ طرفہٕ تہِ آسہِ مثبت جواب تہٕ کٔشیٖرِ ہٕنٛز قیادت کہِ طرفہٕ تہِ آسہِ مثبت جواب۔ یِہوٚے چھُ طریٖقہٕ برونٛٹھ پکنُک، امہِ بغٲر چھُنہٕ کانٛہہ۔ اگر اسہِ امہِ تنازٕ منٛز نیرُن چھُ، امہِ مسلہٕ منٛز نیرُن چھُ، اتھ چھِ کُنی وتھ، سُہ گٔے یہِ کہِ بات چیت، ڈائیلاگ، انگیجمنٹ، یِہوٚے چھُ طریٖقہٕ ییٚمہِ سۭتۍ یہِ دیرینہٕ مسلہٕ حل ہیٚکہِ گٔژھِتھ۔ وما علينا إلا البلاغ المبين.